وۄنۍ یُتھُے بہٕ گرٕ آوُس، پیٚیہِ مےٚ یَتھ بنٛڈَس کُن بیٚیہِ نظر۔ ہے جناب، یہِ چھِ میٛٲنۍ ذِمہٕ دٲری، یوٚتام بہٕ ییٚتیُک سِٹیٖزن چھُس۔ تَوَے وَنان، مےٚ ہیٚژیٛامَے ژےٚ اَمہِ برٛونٛہہ توتہِ وَنُن، اگر نہٕ ژٕ اَتھ تُلہٕ تہِ نا، مےٚ وُچھ ہُم باقٕے ویٖڈیو چھُس بہٕ وُچھان، مےٚ دوٚپ دَپَے ژےٚ چھی نا حق تہٕ فرض۔ حق فرض۔ ژےٚ چھُے ییٚمہِ پیٚٹھۍ پَکُن۔ اوبویسلی۔ تَوَے چھُسے نا بہٕ تہِ ژےٚ وَنان، اَمے موٗجوٗب کیٛاہ سا اوسُس بہٕ تہِ وَنان۔ مےٚ دوٚپ یار میٛانہِ، بہٕ وَنَے ژےٚ یَتھ بَناو تہٕ ویٖڈیو، یِمو اَسہِ کٕم گۄناہ چھِ کٔرۍمٕتۍ یَتھ؟ یُس یہِ بنٛڈ اَسہِ نیٖرِتھ چھُ ژَلان، یہِ چھِ گۄڈٕ میٛٲنۍ ذِمہٕ دٲری، اَسہِ سارنٕے ہٕنٛز ذِمہٕ دٲری۔ تہٕ تیٚلہِ کیٛاہ ویٖڈیو بَناونُے گوٚو؟ تیٚلہِ کُس ولاگرٕے گوٚو سُہ یُس نہٕ پولیٹِکسَس منٛز تہٕ یِمَن منٛز دھیان دی؟ أکیٛاہ آو اوتام چَک پٮ۪ٹھُک اَکھ ایٖکو وول، ییٚتنَس اوس گُجُر، اچھا، ترٛوونَس ٹاس، سُہ گوٚو بِچور بۄن۔ نیوٗ گُجُر وۄنۍ ہسپتال۔ نیوٗ آسہِ سُہ ہسپتال، وۄنۍ چھا پَتہ بَچا نہ بَچا۔ یہِ وۄنۍ اَسہِ حظ اَہَن، گژھِ وۄنۍ ہُپٲرۍ بٮ۪مار آسہِ یا خۄداے دِیِن نجات بدلہٕ کانٛہہ نار آسہِ، کینٛہہ آسہِ، اَکھ گٲنٛٹہٕ چھِ لگان، تیوٗتاہ چھِ آسان جام تَپٲرۍ۔ بہٕ چھُسو تۄہہِ وَنان اللہ تعالیٰ ہَس پَتھ، یوٚتام بہٕ پانہٕ چھُس ایٚکٕسپیٖریَنٕس وٕچھان، بہٕ کَرٕ پانہٕ بھرپوٗر کوٗشِش کہِ ییٖتیٛاہ مےٚ گژھِ ایڈمِنِسٹریشن سۭتۍ۔ یہِ نہ، ییٚتہِ نہٕ یِمَن پالٹِکٕس، اَتھ چھِ سینٹرَس ترٛاوٕنۍ اَسہِ ایپلِکیشن۔ سینٹر مِنِسٹری سوزٕنۍ، نہ سا ییٚتہِ کٔتۍ فنڈ وٕچھِو، یِم کوٚت گٔے، ییٚتہِ کیٛاہ، ییٚتہِ کُس کنسٹرکشنا گٔے۔ وٕچھِو، تُہۍ وٕچھِو موٚچہِ کوٚت چھِ وٲتمٕتۍ، تُہۍ وٕچھِو پانَے۔ پَنٕنۍ اَسہِ مۄکلہِ، مےٚ وٕچھ پَنٕنۍ وٕنہِ سٮ۪ٹھاہ۔ اِنشاء اللہ کٕہٕنۍ پَرواے چھُنہٕ۔ مےٚ تانۍ یوٗتاہ پھَلہِ، بہٕ چھُس نہٕ کانٛہہ ہُہ۔ تہٕ کَم باز۔ لُکَس 20,000 چھِ مےٚ وٕچھان زیادٕ کھۄتہٕ زیادٕ۔ مگر بہٕ کَرٕ کوٗشِش، بہٕ لیکھٕ کاغذی، بہٕ سوزٕ دِلہِ فایِل، بیٚیہِ تُلَس فوٹو ووٹو۔ بس شُکُر، بِہِو خۄدایَس حوالہٕ۔ مےٚ تُج یہِ ویٖڈیو اصلی ییٚمہِ موٗجوٗب کہِ مےٚ دوٚپ بہٕ وَنو تیٚلہِ، تہٕ أسۍ کٕم ولاگرٕے گٔے، أسۍ کٕم کنٹینٹ کریٹرٕے گٔے، اگر نہٕ أسۍ روزمرہ کی بات کرو، مطلب یِم أسۍ پرابلمز فیس کران، اگر نہٕ أسۍ یِمن پولیٹِکل لیڈرن سوال کرو، یِم لوکل پولیٹِکل لیڈر چھِ، اِوٕن کہِ وارڈ ممبر، اِوٕن کہِ پنچ سرپنچ، اگر نہٕ یِمن أسۍ shamelessly knock on their doors, come on, do this. تۄہہِ وٕچھِو نا ییٚتہِ کیٛاہ گوٚو نیوٗ یارک سِٹی منٛز، کُس ریولوٗشن آو۔ بیٚیہِ اوس سُہ آز برونٛہہ ؤری دٔہمِس نمبرس پٮ۪ٹھ، 10 کینڈِڈیٹ ٲسۍ۔ تَتہِ چھِ جذبہٕ مگر لُکن منٛز، تَتہِ چھِنہٕ تِم دِوان غلطس ساتھ، irrespective of their religion, caste, creed. پٔزۍ کِنۍ تِمو دیُت ہٲیِتھ، چاہے یہِ مُسلمان چھا، چاہے یہِ ساوُتھ ایشین مُلکہٕ پٮ۪ٹھ چھا، اگر یہِ سٲنۍ کَتھ کَرِ، اگر یہِ سانٮ۪ن حقن خٲطرٕ لَڑِ، اَسہِ چھُ أمۍ سٕے ووٹ دیُن۔ زینرووُکھ، آیا کَتھ سَمٕجھ؟ مگر وۄنۍ وٕچھو أسۍ سون لُکھ کٲشِرۍ، مےٚ چھِنہٕ، بہٕ وَنو تۄہہِ، to be honest, there are good people in Kashmir, extremely good, but there are also bad people in Kashmir. Even so many will get offend اگر بہٕ ییٚتہِ دۄن ترٛٮ۪ن لیٖڈرَن ہُنٛد ناو ہٮ۪مہٕ نا، تِم کَتہِ چھِ، تِمو کیٛاہ کوٚر، ہٲیِو کاغذی کٲم کوٚت واتنٲو تِمو۔ نہ، یور یُن فوٹو تُلُن ہُہ نہٕ، اِنشاء اللہ الرحمٰن، وۄنۍ دِیِو تُہۍ مےٚ گَرٕ واتنہٕ، گۄڈٕ یورٕ گٔژھِتھ لیکھٕ بہٕ یِہوٚے ای میل، بیٚیہِ مِنِسٹری، بیٚیہِ تُلَس فوٹو ووٹو ویٖڈیو ہٮ۪تھ سوزٕ بہٕ تور۔ ہٲیِو یِم رقم یَتھ لَگان چھُ، سُہ گوٚو کوٚت؟ أسۍ ہے پھَٹو کُنہِ دۄہ، اگر ییٚتہِ مارچَس منٛز آب کھوٚت، ختم۔ چلو، بِہِو خۄدایَس حوالہٕ۔ موٹِویشَن چھِ کَنٹِنیوٗ وٕنہِ، وٕنہِ چھُس بہٕ گَرَے پَکان صُبحن پٮ۪ٹھ ایٚگزَرسایز کٔرِتھ۔